اصل مارکیٹ شکر خدا اصل مارکیٹ چھ اچھا مارکیٹ اصل جان اچھا کس کما چھو تہ باسن شکر خدا اس شکر خدا اچھا شکر شکر خدا شکر شکر امید اس اصل وری اصل مارکیٹ سموت ریش پکان تو لوگ چھو جو این ایس کے اس خاص شمارے میں اپ سب ناظرین کا استقبال ہے رمضان المبارک کا مقدس مہینہ اپنی آخری منزل کی طرف رواں دواں ہے اسی بیچ عید الفطر کی آمد پر جہاں وادی بھر کے مختلف اضلاع میں خریداری عروج پر ہے وہیں ایپل ٹاؤن سوپور میں بھی باری رش کو پورا کرنے کے لیے بڑی مارکیٹوں اور کاروباری اداروں کو ممکنہ گاہکوں کو متوجہ کرنے کے لیے عید کی لوازمات سے سجا دیا گیا ہے بچے سمیت ہر عمر کے خریداروں کو ایک دکان سے دوسری دکان پر ہلا گلا کرتے دیکھا گیا ہے وہی خرید و فروخت سے مختلف کاروباری شعبوں کی آمدنی میں بھی اضافہ دیکھنے کو ملا اس حوالے سے دکھاتا ہوں سوپور سے یہ خاص رپورٹ اصل مارکیٹ اچھا اچھا کس کما چھو تہ باسان شکر خدا اچھا اچھا انسان محنت کر کے خدا محنت سوری کیا تھوڑا سختی کس کالس روزان ٹھیک بیٚیہِ گژھِ حالات ٹھیٖک وٕچھ اَتھ عیٖذ پٮ۪ٹھ آسہِ تھوڑا بہت کامہِ منٛز عیٖذ پٮ۪ٹھ آز چھُ واریاہ شُکُر خۄدایَس کُن اچھا اچھا اوترٕ نٮ۪صبت چھِ آز واریاہ اَصٕل پانَس چلو ٹھیٖک حظ خوشی مَناوان عیٖد چھِ بوٚڑ دۄہ چھُ نا ماہِ رمضانُک رٮ۪تھ دوٚر لوٗکو رات نِمٲج گُنٛدر کوٚرُکھ عذاب گوٚوُکھ مطلب گُنٛدر سۭتۍ مگر روزدَر بیٚیہِ وٕنکٮ۪نَس چھِ لوٗکھ وٕچھمٕتۍ سوپورَس منٛز اَنان چیٖز نِوان چاہے کٲنٛسہِ کَم کَم چھِ اَنان کینٛہہ زیادٕ چھِ اَنان تہٕ مگر اَنان چھِ عیٖد مَناوان سٲری خوشی مَناوان سٲری وٲری کالَس چھِ پرٛٮ۪تھ کٲنٛسہِ خوشی مَناوناوان کیٛازِ سُہ چھُ آرام راہمی ٹھیٖک حظ آز کیُتھ روٗدو آز شُکُر شُکُر خۄدا اچھا شُکُر شُکُر رۄبی دار جی اَصٕل اَصٕل چلو ٹھیٖک شُکرِیا کیُتھ مارکیٹا روٗدو آز اچھا اچھا دۄہ کہِ نِش روٗدو اَصٕل آز اچھا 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 ٹھیٖک ٹھیٖک مارکیٹا کیُتھ روٗدو آز تۄہہِ مارکیٹ چھُ بَڑٕ زَبردست اَسہِ چھِ تھٲومٕژ عیٖد آفر کَنسیشَن ڈِسکاوُنٛٹ ریٹ ٹھیٖک حظ پرٛٮ۪تھ کُنہِ آیٹَمَس اچھا آز کیُتھ روٗدو آز دۄہَس پٮ۪ٹھ الحمدُاللہ واریاہ اَصٕل مارکیٹ سموٗتھلی چھِ پَکان تہٕ لوٗکھ چھِ یِوان جوک دِنہٕ ٹھیٖک پانٛژھ تٕرٛہ شَتھ آ بِلکُل حظ